استقامت، کر تٔتھۍ پٮ۪ٹھ اقامت، یلہٕ ترٲوِتھ روزانو شبانہٕ روزان۔ صلوات۔ بشانِ باب الحوائج ابو الفضل عباس علیہ الصلوۃ والسلام بلند صلوات۔ اللهم صل على محمد۔ کاسم ظلمت معصیت، دب دِتھ فروزانو گژھم دل فروزان۔ صلوات۔ سٲری روزن بشوقِ علی اکبر علیہ السلام کۄٹھٮ۪ن پٮ۪ٹھ۔ آہ ووٚنٛد موضوع لٔگِوٕ میانہِ گبر فدا چھٔلِتھ چھٔکِتھ۔ چھُس کھوژان گژھم ما لغزشا، ؤنۍزیو نہٕ، نتہٕ اتھٕ ترٛاوٕہن ٹٕکناوٕہن۔ یہِ ؤنۍزیو یلہٕ ترٛٲوِتھ یگران بہ فِکرِ ہُنٛد یگران۔ صلوات۔ کران سر تُہُنٛد پاے گٔے کۭتیاہ گُمراہ۔ چھُنو ذوق امرا۔ تَلہٕ حض وۄنۍ ووٚن موضوع ہضما کٔرۍ زَن ہضما۔ صلوات۔ چھُ مدحٕچ وتہِ پکُن، دمہِ تیغہٕ پٮ۪ٹھ ٹُکُن، یلہٕ ترٲوِتھ اویزانو گژھُن مو یس۔ صلوات۔ چھُ مدحٕچ وتہِ پکُن، دمہِ تیغہٕ پٮ۪ٹھ ٹُکُن، گژھُن مو یس۔ صلوات۔ نتہٕ کرہا تیُتھ جولان، دب دِتھ تیزانو آسم امہِ جایہِ فِکر۔ صل علی محمد و آل محمد۔ برای تعظیم در خدمت شاہزادہ مسلم ابن عقیل ابن ابو طالب علیہ الصلوۃ والسلام و بحق ہدیہ بلند سے بلند صلوات۔ اللہم صل علی محمد و آل محمد۔ نتہٕ کرہا تیُتھ جولان آسیم امہِ جایہِ فِکر تہِ۔ صلوات۔ بوٗزتو کِتابِ مطالب الاولیاس منٛز چھِ لیکھان، کِتابِ مطالب الاولیاس منٛز چھِ لیکھان۔ صلوات۔ بوٗزتو کِتابِ مطالب الاولیاس منٛز چھِ لیکھان۔ صلوات۔ محبو، کِتابِ مطالب الاولیاس منٛز چھِ لیکھان۔ صلوات۔ وۄنۍ ووٚن موضوع اوس نہٕ ناوو وُنہِ آدمس تہٕ عالمس اوس نہٕ ناو۔ صلوات۔ چھُ لیکھان کرِ خلق ملکہ حق سبحانو، کرِ خلق ملکہ حق سبحانو۔ صلوات۔ بوٗزتو، کرِ خلق ملکہ حق سبحانو، کرِ خلق ملکہ حق سبحانو۔ صلوات۔ وۄنۍ ووٚن موضوع الہام تس آوو سجدٕ دِنُک الہام تس۔ صلوات۔ بوٗزتو، گُزریو 3000 وٲنٛسہِ زمانو، 3000 وٲنٛسہِ زمانو۔ صلوات۔ گُزریو 3000 وٲنٛسہِ زمانو، 3000 وٲنٛسہِ زمانو۔ تَلہٕ حض ؤنِو وۄنۍ۔ وۄنۍ ووٚن موضوع گٔنٛزراوو۔ تتیُک اکھ دۄہ، ییٚتیُک ساس وٲنٛسہِ گٔنٛزراوو۔ صلوات۔ محبو، گُزریو 3000 وٲنٛسہِ زمانو، 3000 وٲنٛسہِ زمانو۔ گٔنٛزراوو تتیُک اکھ دۄہ، ییٚتیُک ساس وٲنٛسہِ گٔنٛزراوو۔ صلوات۔ بوٗزتو، اوس تیوٗت کال سجدس پٮ۪ٹھ زانانو سہل چھُو زانان۔ صلوات۔ وۄنۍ ووٚن موضوع ہیوٗر تُجاوو۔ ادٕ سجدٕ پٮ۪ٹھٕ سارٕ تٔمہِ صلوات۔ بوٗزتو، گوس پانس یی گُمانو، پانس یی گُمانو۔ تَلہٕ حض ؤنِو۔ محبو، گوس پانس یی گُمانو، پانس یی گُمانو۔ وۄنۍ ووٚن موضوع آ لاوو۔ چھا میانہِ کھۄتہٕ بندگی کٲنٛسہِ؟ صلوات۔ مصنف کران بیان، خدا ولنس پننہِ رحمت سۭتۍ سانٮ۪ن امواتن اسلافن سان۔ وۄنۍ ییٖتو بہر کتھ روٗزتو کۄٹھٮ۪ن پٮ۪ٹھ۔ سٲرۍ صلوات پران شُد تہٕ صاف کٲشُر۔ روٗد یسٕنٛدِ ناوٕ ساقہِ عرش برپا۔ ساق چھِ ونان کٲشِر پٲٹھۍ کھۄرچہِ گرٛزِ، ییٚمہِ سۭتۍ انسان چھُ ہٮ۪کان حرکت کٔرِتھ۔ روٗد یسٕنٛدِ ناوٕ ساقہِ عرش برپا، ییٚمہِ سٕنٛدِ ناوٕ سۭتۍ عرش روٗد ٹھٔہرِتھ۔ تسُنٛدُے مداح وننُک چھُم عزما، تٔمۍ سُنٛد مداح وننُک چھُ مےٚ ارادٕ۔ کہندِ سۭتۍ روٗد عرش ٹھٔہرِتھ، سُہ گوٚو مولایہِ متقیان جناب علی مرتضیٰ۔ بخشمے خدا استقامت، اگر مےٚ خدا یہِ طاقت بخشہِ، کر تٔتھۍ پٮ۪ٹھ اقامت۔ اقامت مطلب گوٚو أکسٕے جایہِ روزُن، شبان روزانو دۄہس تہٕ راتس۔ قاسم ظلمت معصیت، گژھم دِل فروزانو۔ امہِ انہِ گٹہِ کہِ گرٕ منٛز کڑٮ۪م نٮ۪بر، نِیَم نوٗرس کُن۔ کیازِ قرآنٕے چھُ لیکھان آیت الکرسی منٛز، من الظلمات الی النور والذین کفروا اولیاؤہم الطاغوت من النور الی الظلمات۔ یِمن طاغوتُک نظام چھُ، تِمن چھُ نوٗرٕ منٛز تُلان، ظلماتس منٛز، انہِ گٹِس منٛز نِوان۔ یِمن ولایت علی مرتضیٰ علیہ الصلوۃ والسلام چھُ آسان، تِمن چھُ ظلمت منٛز کڑان، نوٗرس کُن نِوان۔ بشان مولای کائنات حضرت علی ابن ابی طالب علیہ السلام با آواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ چھُس کھوژان گژھم ما لغزشا، ہیوٚر تہٕ بۄن ما گژھم کلامس منٛز، نتہٕ اتھٕ تراوہن ٹُکناوہن بہٕ فکرِ ہُنٛد یگران۔ اگر نہٕ مےٚ لغزش گژھِ، ہیوٚر تہٕ بۄن گژھِ کلامس منٛز، نتہٕ اتھٕ تراوہن ٹُکناوہن بہٕ فکرِ ہُنٛد یگران۔ یگران چھِ ونان فکرِ ہٕنٛدِس گُرِس۔ فکرِ ہُنٛد گُر کران سر تُہُنٛد پاے۔ کُہُنٛد پاے؟ مولا جناب علی مرتضیٰ علیہ السلام سُنٛد۔ گٔے کۭتیاہ گمراہ چھُ نوزُک امرا کٔرۍ زنَے ہضما۔ اگر علی مرتضیٰ علیہ السلام سٕنٛدِ ولایتٕچ لاکم اتھٕ منٛزٕ یلہٕ گٔیے، تیٚلہِ گژھکھ گمراہ۔ صلوات پٔرِو۔ ولی اگر محکم روزکھ اتھ لاکمہِ سۭتۍ، ولایت علی مرتضیٰ علیہ السلام سٕنٛدِ لاکمہِ سۭتۍ، پننِس دِلس منٛز سوٚرمُت آسی ولایت علی مرتضیٰ علیہ الصلوۃ والسلام، گمراہ گژھکھ نہٕ نہ ییٚتہِ نہ تتہِ۔ صلوات پٔرِو۔ نہ زانان چھُکھا ولایت علی مرتضیٰ علیہ السلام کیُتھ چھُ سرن دِلس منٛز؟ چھُ مدہٕچ وتہِ پکُن، دمہِ تیغ پیٚٹھۍ ٹُکُن۔ یِتھے پٲٹھۍ چھُ علی مرتضیٰ علیہ السلام سُنٛد ولایت سرُن، شمشیرِ دارِ پیٚٹھۍ پکُن تہٕ مسوالس گژھُن اویزان۔ یِتھے پٲٹھۍ یہِ ملائک 3000 ؤرین کٔرٕن عبادت، سجدٕ کوٚرُن خدایس برونٛہہ کنہِ، پننہِ جایہِ گوس تکبر۔ مےٚ کھۄتہٕ تہِ چھا کانٛہہ سجدٕ کرن وول؟ خطاب آس خالق اکبر سٕنٛدِ طرفہٕ۔ ؤنِو حض تُہۍ بشوق علی مرتضیٰ علیہ السلام۔ روٗزِو کۄٹھٮ۪ن پٮ۪ٹھ بشوق علی مرتضیٰ۔ سٲری تھاوان تعظیٖم بشوق مولا علی علیہ السلام برونٛہہ پہن۔ چھُکھ بیر معافِ ضمیر۔ تَلہٕ حض ؤنِو گِلن دِتھ دِلن پٮ۪ٹھ آگاہ۔ دِلن پٮ۪ٹھ صلوات۔ نہ، أمِس علی علیہ السلام سٕنٛز درٛشو ساروی ووٚن۔ ناو ما ووٚن، آو ووٚن موضوع، سٲری ؤنِو نا تیٚلہِ۔ چھُکھ بیر معافِ ضمیر، دِلن پٮ۪ٹھ آگاہ، دِلن پٮ۪ٹھ صلوات۔ ادٕ تس ملکس یِہوے ندا، گوس یِہوے ندا۔ یِتھ پٲٹھۍ گۄڈٕنِچ ہن ؤنِو، بہٕ گوس ناگا، بہٕ گوس ناگا۔ صلوات۔ چھُ خبیٖر معافِ ضمیٖر دِلن پٮ۪ٹھ آگاہ۔ صرف چھےٚ خۄدایس 14 معصوٗمن نظر سانٮ۪ن دِلن پٮ۪ٹھ۔ کیازِ قرآن چھُ، لا یعلم الغیب الا ہو، غیبس پٮ۪ٹھ چھِ صرف خدایس تہٕ 14 معصومن نظر۔ چھُ خبیٖر ما فی الضمیر، دِلن پٮ۪ٹھ آگاہ۔ پیٚٹھِم چھُ وٕچھن وول، دِلن پٮ۪ٹھ ناگاہ۔ ادٕ تس ملکس گوٚو یِہوٚے ندا، ناگہٲنی آیس آواز، بگوش ناگاہ۔ ناگہٲنی گٔیس کنن آواز، کیٛاہ تام چھُ ونان۔ کۄس آواز آیس؟ گژھ وٕچھُن، گژھ وٕچھُن سجاد میون۔ تَلہٕ حض وۄنۍ یہِ دیُن کیٛاہ گوٚو؟ ہیٚچھ تٔتی سجدٕ دیُن کیٛاہ گوٚو؟ صلوات۔ ژےٚ گٔیا پننہِ جایہِ تکبر، مےٚ کوٚر سجدٕ 3000 ؤرین خالق اکبرس برونٛہہ کنہِ۔ گژھ وٕچھُن سجاد میون، گژھ وٕچھُن میون سجدٕ کرن وول۔ تٔتی ہیٚچھ سجدٕ کتھ چھِ ونان دیُن۔ ادٕ گوٚو سُہ ملک تہٕ تھوٚد تُلزیو نہٕ۔ دَیہِ خاصا۔ ڈیوٗٹھُن اکھ دَیہِ خاصا۔ عبدِ شکوٗر سر بسجدٕ ترٛٲوِتھ زون عبدِ شکوٗر۔ صلوات۔ ادٕ گوٚو سُہ ملک تہٕ ڈیوٗٹھُن اکھ دَیہِ خاصا، خۄداے سُنٛد خاص۔ سر بسجدٕ ترٛٲوِتھ عبدِ شکوٗر، نہ تضرعا و خفیہ، تِتھ پٲٹھۍ بِہِتھ اتھ سجدس پٮ۪ٹھ زارٕ زارٕ ودان۔ سُہ ملک تہِ تٔتھۍ جایہِ وٲنٛسا بیوٗٹھ وٲنٛسا۔ تَلہٕ حض ؤنِو ووٚن موضوع، یا رحیٖم یا غفوٗر، پھِران تسبیح پران، یا رحیٖم یا غفوٗر۔ صلوات۔ مولا علی علیہ السلام فرمٲیش کران، أمۍ ملائکن کٔریا ییٚتِکۍ 3000 ؤری عبادت کِنہٕ قیامتٕکۍ؟ عرض کروس، یا مولا، ییٚتہِ کٮ۪ن تہٕ تتہِ کٮ۪ن دۄہن چھِ حض فرق؟ شاید ما فرمایہِ آغا علی مرتضیٰ علیہ السلام، قرآن چھا پوٚرمُت؟ سورہ معارجس منٛز، 29مِس پارس منٛز، فی یوم کان مقدارہ 50000 سنہ، قیامتُک اکھ دۄہ چھُ ییٚتہِ کٮ۪ن 50000 ؤرین برابر۔ استغفر اللہ ربی و اتوب الیہ۔ نہ دپان ییٚتِکۍ 30000 ؤری کٔرِنہٕ سجدٕ خۄدایس کِنہٕ قیامتٕکۍ؟ نہ تتہِ آسہِ تیٚلہِ آورٕے وُنہِ۔ یہِ ملک تہِ بیوٗٹھ أتی 30000 ؤرین۔ أمِس پتہٕ آو 28 ملکن بیٚیہِ حُکُم، 3000 3000 ؤرین بِہِو۔ مگر ترٛہمِس ملٲیکس آو حُکُم، ژٕ روز زانویہِ ادب، پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ روز۔ ییٚلہِ یہِ میون سجدٕ کرن وول سرِ مُبارک تُلہِ تھوٚد، گۄڈٕ ؤنۍزٮ۪س خۄدا چھُے سلام دپان۔ نا، ییٚمِس سجدٕ کرن وٲلِس خۄدا سلام دپہِ، یہِ کۄس ہستی آسہِ؟ ملٲیِک نہٕ زانان۔ ادٕ تٔمۍ مالکن یلہٕ ترٲوِتھ پٲرۍ زانو کٔرنس پٲرۍ زانو۔ پرزنون چھولی مرتضیٰ، دب دِتھ خزانو قدرتُک خزانو۔ صلوات۔ پرزنون چھولی مرتضیٰ قدرتُک خزانو۔ حیدر کرار، شیر جبار، آواز بلند صلوات۔ پرزنون چھولی مرتضیٰ قدرتُک خزانو۔ صلوات۔ ییٚلہِ یہِ میون سجدٕ کرن وول سرِ مبارک تُلہِ تھوٚد، گۄڈٕ دٔپۍزٮ۪س، خۄدا چھُے سلام دپان۔ وۄنۍ چھےٚ مےٚ معشیت، وۄنۍ چھُ مےٚ ارادٕ، اکھ عالم تہٕ اکھ آدم کرن بہٕ پٲدٕ۔ صلوات پٔرِو۔ 30,000 ضربِ 30,000، یہِ گوٚو شاید 90 کرور۔ دپان 90 کرورن ؤرین اوس آغا علی مرتضیٰ علیہ السلام أکسٕے سجدس پٮ۪ٹھ۔ صلوات۔ حاجی محمد موضوع گبر لٔگۍ نہٕ میٲنۍ فِکر۔ تُہۍ ما تھٔکِو؟ ونمو بیاکھ رتبہ یلہٕ ترٲوِتھ سوزانو۔ چھُو کون دم بدم صلوات آے وۄنۍ موضوع ڈالنس تُہُنٛد صلوات پٔرِو۔ واللہ علی علیہ السلام سٕنٛز دُعا، اگر تُہۍ کۄٹھٮ۪ن پٮ۪ٹھ بِہِو، تۄہہِ ڈلِو نہٕ مِصرٕ زٕہٕنۍ نہٕ۔ کیٛازِ ییٚتٮ۪تھ فاطمہ زہرا سلام اللہ آسہِ پنٕنۍ ژادر ترٲوِتھ دٲیرے سید الشہداء علیہ السلام، تتٮ۪تھ گژھِ نہٕ یِتھ پٲٹھۍ بِہُن، یِتھ پٲٹھۍ تُہۍ بِہِتھ چھِو۔ معززو، خدا دِنو بہار علی اکبر لباس۔ ییٚتٮ۪تھ ملٲیِک تعظیٖم رچھن، تتہِ کیٛاہ چھِ أسۍ؟ ونمو بیاکھ رتبہ یلہٕ ترٲوِتھ چھُو کون دم بدم صلوات۔ صلوات۔ چھُ تُہُنٛد منقبت وننس تہٕ بوزنس جنت دب دِتھ ارزانو کٕنزِ تے ارزان۔ صلوات۔ اگر یُتُے یوت ونکھ دُنیاہس منٛز، چھُ تُہنٛد منقبت وننس تہٕ بوزنس جنت۔ وننُے یوت پتہٕ بوزُن۔ کٕنزِ تے ارزانو، یہِ ژےٚ دُنیاہس منٛز حٲصِل اوس نا کوٚرمُت، تہِ اگر سورُے کٕنکھ، اگر نَے ولایت علی مرتضیٰ علیہ السلام ٲسی دِلس منٛز، کٕہٕنۍ عمل چھے نہٕ قبوٗل۔ چھُ لیکھان دۄہ اکہِ رسول سبحانو صلی اللہ علیہ وآلہ وسلم، دۄہ اکہِ رسول سبحانو۔ صلوات۔ تَلہٕ حض ؤنِو، سیرس درٛاوو سوارِ سیرس درٛاوو۔ صلوات۔ بوٗزتو اوس پیادَے شاہِ مردانو، پیادَے شاہِ مردانو۔ علی سٕنٛدِس ناوس پٮ۪ٹھ صلوات۔ وۄنۍ بو اوس پیادَے شاہِ مردانو، پیادَے شاہِ مردانو۔ صلوات۔ تَلہٕ حض ؤنِو، پچاوو ہم رکاب جنابس پاے۔ صلوات۔ دۄہ اکہِ نیران سیرس جناب رسول خدا صلی اللہ علیہ وآلہ وسلم سوارِ پٮ۪ٹھ۔ آغا علی مرتضیٰ علیہ السلام اوس پتہٕ پتہٕ مگر پیادَے۔ جبریل امین علیہ السلامس آو حکم خداے سٕنٛدِ طرفہٕ، فی الفور وات در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر کیٛاہ ؤنۍزٮ۪س شیٚچھ؟ عرض کر تُہنٛدے ناوٕ فرمانو، تُہنٛدے ناوٕ فرمانو۔ تَلہٕ حض ؤنِو، یی درٛاوو زبانہِ قۄدرت۔ صلوات۔ یا رسول اللہ صلی اللہ علیہ وسلم، حکمِ پروردگار چھی۔ کیٛاہ حکم چھُ تُہنٛدِ خٲطرٕ؟ یا کٔرِون سوار۔ نہ عظمت وٕچھِو علی مرتضیٰ علیہ السلام سٕنٛز۔ پیغمبر خدا صلی اللہ علیہ وسلمس حکم یُن خداے سُنٛد۔ یا کٔرِون سوار۔ تَلہٕ حض ؤنِو۔ دیو خدا علی مرتضیٰ علیہ السلام سٕنٛدِ برکتہٕ سٲنۍ دینی مشکلات کرِ آسان، سانٮ۪ن غمن کرِ شٲدی، سانٮ۪ن مرضن بخشِ شفا۔ خدایہِ قسم چھُ امام حسین علیہ السلام سٕنٛدِ پارٕ پارٕ بدنُک، ییٚمۍ بدنن بے قرار کٔر فاطمہ زہرا سلام اللہ علیہا۔ بٮ۪مار اکھ چھُ ہسپتالس منٛز، ییٚمے آنہٕ کرُس امام حسینہِ دواخانُک دوا، ییٚمے آنہٕ کرُس علی اکبرنہِ دواخانُک دوا۔ اوٚنٛدمو وضوٗ لٔگِوٕ میانہِ گبر فدا تُہنٛزن چشمن۔ یا کٔرِون سوار علی مرتضیٰ، علی یا کٔرِون سوار علی مرتضیٰ۔ تَلہٕ حظ ؤنِو وۄنۍ موضوع۔ یا کٔرِون سوار علی۔ وۄنۍ ووٚن موضوع رۄخصت ادا، نتہٕ کٔرِوس گرٕ رۄخصت ادا۔ بیٚیہِ وَنان بہٕ شوقِ علی مرتضیٰ علیہ السلام میون رضا، تٔتھۍ منٛز چھُ۔ صلوات۔ تُہۍ زانِو اَسُنٛد شان، غیر زانو کیٛاہ تُہۍ تہِ اَسٕنٛدِ رُتبہٕ نِش چھُو غیر زانو۔ صلوات۔ یا کٔرِون سوار علی مرتضیٰ علیہ السلام، نتہٕ کٔرِوس گرٕ رۄخصت ادا، تٔتھۍ منٛز چھُ میون رضا۔ یا کٔرِون علی مرتضیٰ علیہ السلام تہِ سوارِ پٮ۪ٹھ سوار، نتہٕ کٔرِوس گرٕ رۄخصت ادا، تٔتھۍ منٛز چھےٚ میٲنۍ رضامندی، یتھ منٛز رٲضی خدا آسہِ۔ دپن علی مرتضیٰ علیہ السلام کرن سوارِ پٮ۪ٹھ سوار، حیوانس گژھِ ایذا۔ دپن گرٕ کرہس رۄخصت ادا، امامتس تہٕ نبوتس لگہِ ٹکھ۔ نہ بہ احترامِ امامت جناب رسول خدا صلی اللہ علیہ وآلہ وسلم وسان سوارِ پٮ۪ٹھ بۄن پیادٕ پکان علی مرتضیٰ علیہ السلام۔ ذہنس منٛز تھٲیزیو، خدا تھٲینو بپاسہِ علی اکبر علیہ الصلوۃ والسلام پرٛٮ۪تھ پوٚتُر مٲلِس پوٚتُر ماجہِ اَسہِ سان اولادُن سایہِ بہار۔ خدا یِمن نہٕ اولاد یِہٕنٛز کۄچھ خٲلی چھےٚ۔ قسم چھُ یہِ سُے دعا یُس امام حسین علیہ السلامن مۄنگ۔ خداے مےٚ سوزتن گوٚبرا مگر ہم شکلِ عباس علیہ السلام، ہم شکلِ جناب رسول خدا صلی اللہ علیہ وآلہ وسلم۔ خداین کوٚرُس یہِ عطا۔ یہِ گوٚبُر، خداے تٔمۍ سٕے گوٚبرٕ سُنٛد چھُے قسم، ییٚمۍ گاش تھوٚکروو جناب سید الشہداہس۔ یِہٕنٛز کۄچھ خٲلی، یِہِنٛدۍ گرٕ خٲلی، یِمن گوٚبرو رٕژ۔ بپاسہِ علی اکبر ییٚتھۍ ؤریَس منٛز کرُکھ اولادِ صالح عطا۔ اکھ بٮ۪مارا چھُ ہسپتالس منٛز، ییٚمے آنہٕ کرُس علی اکبرنہِ دواخانُک دوا، ییٚمے آنہٕ کرُس شفایہِ کلی عطا۔ یِہُنٛد موضوع۔ اتہِ اوس سوار پیغمبر خدا صلی اللہ علیہ وآلہ وسلم، پیادٕ اوس علی مرتضیٰ علیہ السلام۔ نبوت ؤژھ امامت موٗجوٗب بۄن۔ دٮ۪ماغس منٛز تھٲیزیو یِہُنٛد موضوع۔ تِتھے بابِ بصرس منٛز شاہ اولیاء سوار اوس شاہ۔ گٔژھ مسروٗر فتح جمل کٔرِتھ یوژ ماس۔ علی مرتضیٰ علیہ السلام یِوان جنگ فتح کٔرِتھ۔ کُس جنگ؟ یُس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہان لوٚڑ آغس علی مرتضیٰ علیہ السلامس سۭتۍ، یِہوٚے آو فتح کٔرِتھ آغا علی مرتضیٰ علیہ الصلوۃ والسلام۔ ییٚلہِ تہِ کانٛہہ کامیاب گژھان چھُ، أمِس چھُ ضروٗری یِوان مُبارک بٲدی دِنہِ۔ آغا علی مرتضیٰ علیہ السلام چھُ سوارِ پٮ۪ٹھ، نظرہ کٔرٕن اَتھ قافلس کُن، نظر کٔرٕن اَتھ قافلس کُن۔ یِم مُبارک بٲدی ٲسۍ یِوان دِنہِ علی مرتضیٰ علیہ السلامس۔ کیٛاہ وُچھُن؟ محبو وُچھُن پیادٕ پکان، ؤنۍ زَن، ؤنۍ زَن۔ وُچھُن پیادٕ پکان، حسنین پنٕنۍ أچھ۔ وُچھُن پیادٕ پکان، حسنین پنٕنۍ أچھ گاہ۔ تَلہٕ حض ؤنِو وۄنۍ موضوع فی الفور۔ گوٚو بے تاب جناب، گوٚو بے تاب جناب، فی الفور گُرِ پٮ۪ٹھ ووت۔ ہوٚتہِ آیو حُکُم جناب رسول خدا صلی اللہ علیہ وسلمس سوارِ پٮ۪ٹھ کرُن سوار۔ مگر آغا علی مرتضیٰ علیہ السلامس لوٚگ نہٕ کٕہٕنۍ چارٕ، بۄن وسنس پانے۔ مےٚ کتہِ ژےٚ سِوا آرام یِیہِ، کتھ کُلہِ میانیو۔ مےٚ کتہِ چون لۄکچار مشہِ حسین میانیو۔ بابا ییٚتی لیل کرے تہٕ حسین۔ بہٕ ہسا کربلا تہِ واتے پوٚترو۔ چون مرُن جنت ماتم سراے کریام تہٕ میانہِ پوٚترو۔ ہاے ووٚن موضوع، ہاے ووٚن موضوع، لٔگِو میانہِ گبر فدا۔ امام حسین نہِ مایہِ گوٚو بے تاب جناب، گُرِ پٮ۪ٹھ ووت پھِر۔ بے تاب گوٚو۔ کیٛاہ ودان علی مرتضیٰ علیہ السلام؟ نوٚم میون حسنین خۄدایہِ سٕنٛدۍ عزیز سٮ۪ٹھاہ، رسول خۄدایس نہ میٲنۍ حسنین رسول خۄدایس عزیز سٮ۪ٹھاہ۔ یی شوٗبیا پانو بہٕ سوار چھُس تہٕ، بہٕ سوار چھُس تہٕ امام حسینُن پیادٕ پاوُن گوٚژھُس۔ یہِ شوٗبہِ نہٕ۔ بہٕ آسہٕ سوارِ پٮ۪ٹھ، امام حسین آسہِ پیادٕ پکان۔ ہے، ہے، کُس منظر یِوان یاد علی اکبر کِس دِلس منٛز؟ روٗزِو کۄٹھٮ۪ن پٮ۪ٹھ، نہ کۄٹھٮ۪ن پٮ۪ٹھ روٗزِو، علی اکبرٕنۍ دٔچھو۔ افسوس، افسوس، سُے کوٹھ تھوٚک۔ ہاے، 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 ہاے۔ ہاے ووٚن موضوع، ہاے ووٚن موضوع۔ مےٚ کتہِ چون لۄکچار مشہِ پوٚت روو۔ مےٚ ہسا وِزِ وِزِ یاد پیٚکھ علی اکبر میٛانہِ۔ ہاے ووٚن موضوع۔ افسوس، سُے کوٹھ تھوٚک۔ تٔسۍ امام، تَلہٕ حض ؤنِو کربلا حسین۔ کربلا۔ ہاے، ہاے، ہاے۔ ہاے ووٚن موضوع۔ سُے کوٹھ تھوٚک تٔسۍ امام حسینس کربلا۔ وۄنۍ ووٚن موضوع پھیران۔ میدانس کر تھوٚکُس، کر تھوٚکُس؟ لول گوبرس، لول گوبرس ژھانڈان شاہ اکبرس ژھانڈان۔ ہاے ووٚن موضوع، ہاے ووٚن موضوع۔ کیٛاہ وَدان مظلوٗمِ کربلا؟ دوٚپنس پوٚترو، پیٚیم چانہِ پٮ۪نہٕ ووٚن۔ یَلہٕ ترٛٲوِتھ پٲرۍ زانو مےٚ روز من۔ مےٚ روزمن ژٕ پیوہم کتھ جایہِ، چھا یِتھ وقتہٕ ژھایہِ۔ دِسا کھاکھ یوٗرۍ۔ وۄنۍ کَرٕ بہٕ جوانن آلو۔ تعظیٖم رچھن علی اکبرنہِ جوانی، یِتھ پٲٹھۍ آنگن امام حسینن تعظیٖم روٚچھ۔ پتھ پوٚترٕ مولا تُہۍ پننہِ پننہِ جایہِ استاد ؤتھِتھ نٔرِ۔ کیٛاہ ووٚدنس؟ ووٚدنس ہو میانہِ۔ علی اکبر میانیو، میانیو۔ ہاے ووٚنمو حض۔ پوٚترو، مےٚ برٛونٛہہ ما رُن۔ وۄتھ با گۄڈٕ قبرِ مےٚ۔ پوٚترٕ مار اوس امام وتہِ۔ اوس امام وتہِ وتہِ پھیران اوس پوہم کتہِ۔ امام حسین ووت علی اکبر شانس۔ خداے قسم چھُ تَمے وقتہٕ ییٚلہِ امام حسین اوس علی اکبرس ژھانڈان۔ یتھ منٛز کر تہٕ 14 معصومن جناب عباس علیہ السلام سٕنٛز، جناب زینب کبریٰ سٕنٛز زیارت نصیب۔ ییٚلہِ آغا امام حسین درٛاو خٲمہٕ گاہ پٮ۪ٹھٕ علی اکبرس ژھانڈان۔ علی اکبر چھُ خٲمہٕ گاہ پٮ۪ٹھ واریاہ دوٗر، ییٚتٮ۪تھ شہادت لبن۔ پتھر بیٚیہِ ووٚنمو زُو تۄہہِ۔ ییٚلہِ آغا امام حسین ووت شاندس پٮ۪ٹھ، یُس سوار اوس، یتھ پٮ۪ٹھ سوار اوس علی اکبر۔ از قۄدرت ہایس زبان، ؤنۍزیون۔ سُہ بے زبان تہِ اوس، ؤنۍزیون۔ سُہ بے زبان تہِ اوس، یِمے پھورِ یاد دِوان۔ سُہ بے زبان تہِ اوس، یِمے پھٔرۍ یاد دِوان۔ کیٛاہ اوس ودان؟ ودان اوس، کوٚت گژھٕ وۄنۍ؟ ودان اوس، کوٚت گژھٕ وۄنۍ؟ آگہٕ سٕنٛز ستھ مےٚ سوٗز۔ ہے، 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 ہے۔ کوٚت گژھٕ وۄنۍ؟ آگہٕ سٕنٛز ستھ مےٚ سوٗر۔ ودان اسُنٛد شادِ دۄہ۔ یا ذوالجناح کران کتھ امام حسین سۭتۍ۔ ودان اسُنٛد شادِ دۄہ خۄدایس اوسُس منگان۔ اسُنٛد شادِ دۄہ خۄدایس اوسُس منگان۔ ودان اوس، یہِ کر زانیام، یہِ کر زانیام، فرم روزِ۔ یہِ کر زانیام، فرم روزِ۔ یہِ کر زانیام، فرم روزِ۔ امام حسین تہِ علی اکبرس شانس پٮ۪ٹھ۔ مگر آلو کوٚرُس تٔمۍ، ییٚمِس نہٕ گوٚبرُے اوس۔ بہٕ کیٛاہ ہٮ۪تھ مٲدان یِمَے مالِنیو۔ بساتھ چھٔنۍ چھسے حسین مالِنیو۔ مرگن ژٔٹمٕژ بیٚنہِ لٔجیو بایو۔ تُہۍ نہ ؤنۍزیو نہٕ موضوع۔ آلو گوٚو امام حسینس قٲم گامس۔ مگر کٔمۍ کُلُس؟ اُمہِ کلثوم، اُمہِ کلثوم ٲسٕس ناد، ناد دِوان۔ اُمہِ کلثوم ٲسٕس ناد، ناد دِوان۔ روزا پیٖرِ مردا استاد امام حسین ناو کانٛہہ؟ ووتنوس میانہِ، میانہِ مسافر بایو، گۄڈٕ ولہٕ۔ بیٚیہِ وَن اَکہِ لَٹہِ۔ میانہِ مظلوم بایو، گۄڈٕ ولہٕ۔ اکھ مِصرٕ وَن تہٕ دعا کر۔ چانہِ مہرِنۍ کوٗر۔ یہِ چانہِ مہرِنۍ کوٗر۔ ودان ودان چھم دپان۔ یہِ چانہِ مہرِنۍ کوٗر ودان ودان چھم دپان۔ کیٛاہ چھم دپان؟ دپان چھم یِم مٲنٛزِ اتھٕ۔ دپان چھم یِم مٲنٛزِ اتھٕ موٗرۍ تول مٔلِتھ۔ دپان چھم یِم مٲنٛزِ اتھٕ موٗرۍ تول مٔلِتھ۔ الصلاة والسلام عليك يا أبا عبد الله يا حسين بن علي أيها الشهيد يا ابن رسول الله صلى الله عليه وآله يا حجة الله على خلقه يا سيدنا ومولانا إمامنا وجاهنا ومستشفعنا ومستشفعنا.